صدیق اکبر سٲنِس ونٛدنس اجابت اے رۄبا سیٖنو مےٚ خلیفۃ المسلمین حضرت عمر سٲنِس ونٛدنس اجابت اے رۄبا ارزن مےٚ وسیٖل پروردگار حضرت عثمان غنی سٲنِس ونٛدنس اجابت اے رۄبا سیٖنو مےٚ حضرت علی کرم اللہ تعالیٰ وجہ الکریم اے رۄبا سٲنِس ونٛدنس اجابت اے رۄبا سٲنِس شعورس اجابت اے پروردگار اگر أسۍ گۄنہگار ییٚتہِ تہِ مےٚ ہدایت ترٛٲیِو اے رۄبا اگر أسۍ گۄنہگار ییٚتہِ تہِ مےٚ ہدایت ترٛٲیِو اگر نہٕ یِم دربار أسۍ گۄنہگارن یعنی سٲنۍ حاجت رٲیی گژھِ پتہٕ کتہِ گژھِ پروردگار یا عالمیٖن خۄدایہِ اے عظمت وٲلۍ رۄبا پتہٕ کتہِ گژھِ اَسہِ گۄنہگارن حاجت رٲیی اے پروردگار اَسہِ سٲنۍ حاجت روا اے رۄبا سٲنۍ مطالب روا اے رۄبا سانہِ مرضی دستخط اے رۄبا سٲنِس عرضی دستخط اے رۄبا ازن سٲنِس گٹہِ منٛز گاش اے پروردگار عالمیٖن خۄداے ازن سٲنِس گٹہِ منٛز گاش پروردگار عالمیٖن سٲنِس منٛگنس اجابت بیٚیہِ پنٕنۍ نعت شریف انشاءاللہ تمہِ پتہٕ کرو أسۍ اولاد شریف شروع انشاءاللہ تمہِ پتہٕ کرو أسۍ ختمہ شریف شروع شاہ حمدان یہ بھی جوڑیت مسلمان بنائی نہ تب فوٹو چمے چون دربار امیرو فوٹو چمے تب فوٹو چمے چون دربار امیرو فوٹو چمے نانیم جہانی مناوار گمت کشمیر ین جہانی مناوار ونی پارٹی چھو بڑی بڑی ونیو دپوس ین